یِتھ کٔنۍ حضور علیہ السلام فرمووُکھ، "اے علی، انت منی بمنزلۃ ہارون من موسیٰ، الا انہ لا نبی بعدی۔" اے علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تم میرے لیے ایسے ہی ہو جیسے موسیٰ علیہ السلام کے نزدیک ہارون علیہ السلام کا مقام تھا۔ مگر موسیٰ علیہ الصلوٰۃ والسلام، حضور فرموو صلی اللہ علیہ وسلمو، مگر اے علی، لا نبی بعدی، میانہِ پتہٕ یی نہٕ کانٛہہ نبی کینٛہہ، لیکن اس کے علاوہ جو کچھ بھی مقام ہے وہ تمہارا ہے علی رضی اللہ تعالیٰ عنہ۔ بیٚیِس أکِس حدیث منٛز فرموو نبی علیہ الصلوٰۃ والسلامو، فرمووُکھ، "علی منی بمنزلۃ الرأس من بدنی۔" فرمووُکھ، علی المرتضیٰ سُنٛد تعلق چھُ مےٚ سۭتۍ تیُتھُے، یِتھ کٔنۍ اَکہِ کلُک، اَکہِ سرُک تعلق چھُ جسمس سۭتۍ آسان۔ جسم کے بغیر سر نہیں اور سر کے بغیر جسم نہیں۔ اگر کوئی دعوی حضرت رسول کریم صلی اللہ علیہ وسلم سے محبت کا دعویٰ کرتا ہے تو اسے علی المرتضیٰ سے بھی محبت کرنی پڑے گی۔ اگر کوئی علی علی کرتا ہے تو اسے رسول اکرم صلی اللہ علیہ وسلم سے محبت کرنی پڑے گی۔ دونوں ذاتوں سے محبت کرنا لازم اور ملزوم ہو جائے گا۔ اور ترٛیٚیِم حدیث، یِتھ کٔنۍ حضرت وٕنکیٚس فرمو اشرف صٲبو، یِمو فرمو، حضورو فرمو صلی اللہ علیہ وسلمو، "انا دار الحکمہ وعلی بابہا"، بہٕ ہسا چھُس حکمتُک گرٕ اور علی المرتضیٰ رضی اللہ تعالیٰ عنہ چھُ تمیُک دروازٕ۔ تو ہم بھی کہیں گے، ایک ذرہ اپنی الفت کا عنایت کر مجھے، ایک ذرہ اپنی الفت کا عنایت کر مجھے، اپنا دیوانہ بنا مولا علی مشکل کشا، اپنا دیوانہ بنا مولا علی مشکل کشا۔ اور أکِس جایہِ چھُ بیٚیہِ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، بے شک سپدیو قرآن مجید ستن لغتن منٛز نٲزِل، ستن حروفن منٛز گوٚو نٲزِل قرآن مجید۔ اور یِمن منٛز چھُ ہر أکِس لغتس، ہر أکِس حرفس اکھ ظٲہری معنی تہٕ اکھ باطنی معنی۔ فرمووُکھ امیر المومنین حضرت سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم چھِ تِتھۍ عالمِ جید، فرمووُکھ، یِمن نِش علمِ ظٲہر تہِ چھُ تہٕ یِمن نِش علمِ باطنی تہِ چھُ۔ یِمن چھُ پروردگار عالمیٖنن دۄنوَے علوم عطا کٔرمٕتۍ۔ حضرت فاروق اعظم، یِمن أسۍ ونان چھِ امام العادلین، حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ ارشاد فرماوان، علی المرتضیٰ ہس کٔرۍ پروردگارن ترٛےٚ تِتھۍ تِم فضیلت عطا، یِم نہٕ بیٚیہِ کٲنٛسہِ صحابیس عطا کرن کینٛہہ۔ فرموو، گۄڈٕنِچ فضیلت چھےٚ تِم منٛز یہِ، گۄڈٕنِچ فضیلت، فرموو، اگر ان فضیلتوں میں سے، تین فضیلتوں میں سے مجھے ایک بھی مل جاتی تو وہ میرے نزدیک سرخ اونٹوں سے بھی محبوب تر ہوتی۔ صحابہ کر عرض، اے فاروق اعظم رضی اللہ تعالیٰ عنہ، اسہِ ؤنۍ تو تِم کم ترٛےٚ فضائل چھِ؟ فرموو، گۄڈٕنِچ فضیلت چھےٚ یہِ، اللہ عز و جل کے پیارے حبیب صلی اللہ علیہ وسلم نے اپنی صاحبزادی حضرت فاطمۃ الزہرا طیبہ طاہرہ رضی اللہ عنہا کو ان کے نکاح میں دے دیا۔ فرمووُکھ، دوٚیِم فضیلت چھےٚ تِمن تمام صحابن منٛز یہِ کہ اللہ کے رسول صلی اللہ علیہ وسلم نے ان کی رہائش اپنے ساتھ مسجد نبوی میں رکھی تھی۔ فرمووُکھ، ترٛیٚیِم یۄس فضیلت چھےٚ، سۄ چھےٚ یہِ کہ غزوہ خیبر کے موقع پر اللہ کے رسول صلی اللہ علیہ وسلم نے فرمایا، حضور فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اے میانیو صحابو، پگاہ دِمہٕ بہٕ جنڈٕ تٔمِس سٕنٛدِس دستِ مبارکس منٛز، ییٚمِس سۭتۍ خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم سُہ محبت چھِ کران، اور سُہ چھُ خدا تہٕ خدا سٕنٛدِس رسول صلی اللہ علیہ وسلم سۭتۍ محبت کران۔ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، آج کی رات میں اللہ کی بارگاہ میں سر بسجود ہوا، دعا مانگتے رہا۔ اسی طرح تمام صحابہ دعا مانگتے رہے، الہی سُہ نیک بخت گوٚژھُس بٕے آسُن، الہی سُہ خوش نصیب گوٚژھُس بٕے آسُن۔ پگاہ صبحٲے گٔژھ مےٚ بشارت مِلٕنۍ، نیر ژےٚ چھِ خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم رٲضۍ، نیر ژےٚ چھِ خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم ژےٚ سۭتۍ محبت کران، اور پگاہ گوٚژھ خیبر میٲنسٕے دستِ مبارکس منٛز فتح گژھُن۔ فرماوان، جب فجر ادا ہو گئی، آقا علیہ الصلوۃ والسلام کی طرف تمام صحابہ متوجہ ہوئے۔ آقا نے فرمایا، "أین علی ابن ابی طالب؟" کتہِ سا چھُ علی المرتضیٰ رضی اللہ تعالیٰ عنہ؟ صحابہ کر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تِمن ہا چھُ چشمانِ مبارکن تکلیف، اس لیے وہ آ نہیں سکتے۔ آقا فرماتے ہیں، علی کو بلایا جائے، آج خیبر فتح ہونے کا دن ہے۔ علی المرتضیٰ رضی اللہ تعالیٰ عنہ کو بلایا گیا اور علی المرتضیٰ رضی اللہ تعالیٰ عنہ کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ چشمانِ مبارکن تکلیف۔ فرما، آقا علیہ السلام کوٚڑ لعابِ دہن، یہِ لوگُکھ انگشتِ شہادتس اور امہِ پتہٕ موٚلُکھ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدٮ۪ن چشمانِ مبارکن۔ فرماوان، ہمیشہ ہمیشہ کے لیے پھر کبھی بھی علی المرتضیٰ رضی اللہ تعالیٰ عنہ کو ان کی جو ہے نا، ان کی آنکھوں میں، چشمانِ مبارک میں کبھی پھر کوئی مرض یا کوئی بیماری نہیں ہوئی۔ علماء کرام بیان کرتے ہیں کہ امہِ پتہٕ چھُ رسول کریم صلی اللہ علیہ وسلم خیبرُک یہِ علم جھنڈٕ دِوان علی المرتضیٰ ہس، "علی جاؤ، تجھ سے اللہ بھی راضی ہے، اس کا رسول بھی راضی ہے، جاؤ اور آج کے دن تو خیبر فتح کر۔" فرماوان علی المرتضیٰ رضی اللہ تعالیٰ عنہ جب خیبر پہنچے اور یتھ خیبر کِس دروازس دِتُکھ دستک، اتہِ چھُ أنٛدرٕ کنہِ مرحب، کُس سا چھُ؟ فرمووُکھ، بہٕ چھُس مولا علی، بہٕ چھُس شیرِ خدا، بہٕ چھُس حضرت حیدر کرار رضی اللہ تعالیٰ عنہ۔ فرمووُس، کیازِ آوُکھ؟ فرمونس کہ تُہۍ یا تہِ کٔرِو اسلام قبول یا تو جہاد کے لیے تیار ہو جاؤ۔ دوٚپنس، اگر تمہیں لڑنا ہی تھا، ہمیں اطلاع کیوں دی؟ دوٚپنس، میں ایسا انسان نہیں ہوں یُس پیچھے سے وار کرے، پیچھے سے چھپ کر وار کرے۔ میرا نام میری ماں نے حیدر کرار رکھا ہے۔ میں اسد اللہ و رسولہ، میں خدا اور اس کے رسول کا شیر ہوں۔ فرماوان، امہِ پتہٕ چھُنہٕ یہِ مرحب دروازٕ ترٛاوان کینٛہہ۔ مرحب اوس سُہ شخص یُس کُنُے زوٚن 1000 نفرس سۭتۍ لڑان اوس اور یہِ اوس یِمن 1000 نفرس ایٹ اے ٹائم ماران۔ اتنا یہ بہادر مانا جاتا تھا، بڑے بڑے پہلوانوں سے لڑتا تھا۔ اور امہِ پتہٕ چھُ علی المرتضیٰ رضی اللہ تعالیٰ عنہ پنٕنۍ کرامت ہاوان۔ کھوورِ اتھٕ چھِ یِم 40 ٹن دروازٕ یا تمہِ کھۄتہٕ زیادٕ یا کم یُس یہِ وزن اوس یہِ دروازٕ، یِم چھِ علی المرتضیٰ کھوورِ اتھٕ تھپھ کران۔ پورے قلعے میں زلزلہ بپا ہو گیا۔ شیر خدا علی المرتضیٰ رضی اللہ تعالیٰ عنہ گھوڑے پہ سوار تھے، ایک ہاتھ میں تلوار بھی تھی، اسی ہاتھ میں جھنڈا بھی تھا اور اسی ہاتھ میں علی المرتضیٰ رضی اللہ عنہ، دوسرے ہاتھ میں علی المرتضیٰ، اسی ہاتھ میں علی المرتضیٰ جس گھوڑے کو پکڑے ہوئے تھے، اس کی رکاب بھی تھی اور کھوورِ اتھٕ اوس تِمن یُس یہِ دروازٕ، اور یہِ دروازٕ ترٛوو نہٕ یِمو پتھر کینٛہہ، بلکہ ڈھال بنا کر دشمنوں سے وار کیا۔ مرحب نے بولا، تمہیں پتا ہے میں کون ہوں؟ دوٚپنس، کُس چھُکھ؟ دوٚپنس، مےٚ چھُ ونان مرحب، جو میرے سامنے آ جاتا ہے، جو ہے نا، وہ ٹوٹ جاتا ہے۔ علماء کران بیان، فرماوان، أتھۍ راتس منٛز اوس مرحبن خواب وُچھمُت۔ خواب اوسُن یہِ وُچھمُت کہ ایک شیر آ جاتا ہے اور وہ شیر اس کو پھاڑ دیتا ہے، اس کو مار دیتا ہے، اس کو تڑپا تڑپا کر جلا دیتا ہے۔ یہِ مرحبن اوس یہِ خواب وُچھمُت۔ فرماو علی المرتضیٰ ہن دوٚپنس، تمہیں کیا لگتا ہے، مجھے کوئی چھوٹا بچہ سمجھا ہے؟ میں وہی شیر ہوں جس شیر کو تم نے خواب میں دیکھا۔ فرماوان، یہ تو شاید کوئی چھوٹا بچہ میرے سامنے ہے، جو نوجوان میرے سامنے ہے، لیکن شیر کرار، حیدر کرار، یِمن چھِ حیدر کرار امہِ موٗجوٗب ونان۔ انہوں نے یہ نہیں کہا میں آج علی ہوں، نہیں، نہیں، بلکہ یہ کہا میں آج حیدر کرار ہوں۔ حیدر کرار چھِ ونان تٔمِس، جو ہے نا، پلٹ پلٹ کر وار کرے، جو اپنے دشمن کو دوڑا دوڑا کر مارے۔ فرماوان شیر مرتضیٰ، علی المرتضیٰ، شیر خدا علی المرتضیٰ رضی اللہ تعالیٰ عنہ، یُتھُے أمِس دابہٕ وول، مرحب سُنٛد گۄڈٕنیُک وار روٚٹُکھ پننہِ تلوارِ پٮ۪ٹھ اور ڈال دِژٕکھ بُتھِ یِہوٚے خیبرُک دروازٕ اور اوپر سے جب وار کیا، دپان نصف آو سیٖنس تام آو، مرحب اَمے وارٕ سۭتۍ گوٚو تباہ اور واصلِ جہنم ہو گیا۔ علی المرتضیٰ رضی اللہ تعالیٰ